تہٕ پَتہٕ علی محمدَس سۭتۍ، علی بابَس سۭتۍ کِتھ پٲٹھۍ؟ علی بابَس سۭتۍ اوس، تٔمِس اوس یہِ بوے۔ اچھا، تِم ٲسۍ یور یِوان گژھان؟ آ، تٔمِس اوس اَتہِ پَنُن پیٖر مُرشِد عبدالرحمان ڈار۔ کٔمِس، علی بابَس؟ آ۔ اچھا، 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 اچھا۔ سُہ اوس تور، رحمت صٲب، شٲلی پورہ۔ تور اوس سُہ یِوان۔ وۄنۍ ییٚلہِ ییٚتہِ رِشتے گوس تہٕ پَتہٕ اوس یہِ تَمہِ کِنۍ سون اچھا، رِشتہٕ کِنۍ اوس یِوان تور۔ آ۔ پَتہٕ اوس سُہ تِمَن دۄہَن، یہِ ہسا یہِ، بَڑٕ جوان اوس۔ آ۔ بَڑٕ اَصٕل اوس سُہ تہٕ اَسہِ ٲس نہٕ یہِ پَتہ، یہِ درویش ورویش چھُ، یہِ قٕصہٕ اوس نہٕ اَسہِ پَتہ کینٛہہ۔ السلام علیکم سامعیٖن۔ بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ تہٕ وقتاً فوقتاً چھُس بہٕ تۄہہِ کَنۍ برونٛٹھ کَنۍ پیش گژھان، تِکیٛازِ أسۍ چھِ بُزرگن ہُنٛد سۭتۍ مُلاقات سَپدان تہِ کران تہِ تہٕ سَپدِ تہِ۔ أسۍ چھِ وٕنکیٚس أکِس جان بُزرگس نِش آمٕتۍ، یِمن حاجی علی محمد ڈار چھُ ناو۔ یِم چھِ روزان شوٗلپوٗرہ بڈگام۔ تہٕ یَتھ چھُ محلہ خاجی پورہ۔ محلہ خاجی پورہ چھِ یَتھ وَنان۔ تہٕ یِمن سۭتۍ چھِ اَسہِ کَرٕنۍ کَتھ یِہِنٛدِ زِندگی مُتعلِق، تہٕ خاص کٔرِتھ علی صٲب بڈگام یُس چھُ، شاہ علی صٲب بڈگام، یِہِنٛدِس مُتعلِق چھِ اَسہِ کَتھ باتھ یِمن سۭتۍ کَرٕنۍ۔ تہٕ ؤلِو بوزو یِہِنٛدِ زبٲنۍ یِہِنٛز کَتھ باتھ۔ تہٕ السلام علیکم۔ وعلیکم السلام۔ حٲج صٲب، أسۍ چھِ آمٕتۍ شِلبت بانڈی پورہ پٮ۪ٹھ تۄہہِ سۭتۍ مُلاقات کرنہٕ خٲطرٕ، تۄہہِ سۭتۍ مُلاقات کرنہٕ خٲطرٕ۔ تہٕ اَسہِ چھُ بوٗزمُت، یور چھُ اوسمُت علی باب بڈگٲمۍ صٲب یِوان تۄہہِ نِش۔ تہٕ تۄہہِ نِش کَمہِ واسطہٕ اوس سُہ یوٚتنَس یِوان؟ تہٕ گۄڈٕنٮ۪تھٕے پرٛژھو تۄہہِ بہٕ تُہُنٛد ناو، تُہۍ کَتہِ چھِو روزان، پاے پَتہ، تہٕ اَسہِ کٔرۍتو حال بیان۔ تہٕ پَتہٕ کٔرِو پنٛنہِ زِندگی مُتعلِق حال بیان۔ کَتہِ چھِو روزان تہٕ ناو کیٛاہ چھُ حض، حٲج صٲب؟ مےٚ چھُ ناو حاجی علی محمد ڈار۔ روزان چھُس بہٕ یَتھ محلَس چھِ وَنان خاجی پورہ۔ تہٕ وۄنۍ چھُس بیٚیہِ ہُنٛد تہِ سۭتۍ بیٛاکھ درٛامُت وۄنۍ پَتھ کُن ہِلال کالنی، شٲلی پورہ بڈگام۔ اچھا۔ روزان چھِ أسۍ ییٚتہِ۔ مےٚ چھُ مٲلِس ناو غلام محمد ڈار۔ تہٕ تِم تہِ ٲسۍ ییٚتی شُلۍ پورِ روزان۔ اچھا، اچھا، اچھا۔ اَدٕ کیٛاہ۔ تہٕ علی صٲبَس سۭتۍ کِتھ پٲٹھۍ اوس سُہ؟ علی صٲبَس سۭتۍ چھُ اَسہِ ذٲتی واسطہٕ کہِ سُہ چھُ اَسہِ رِشتہٕ دارٕے۔ اچھا، رِشتہٕ دار۔ رِشتہٕ دار اوس سُہ اَسہِ اَتھ لحاظَس منٛز کہِ تٔمِس یُس بوے اوس ییٚتہِ، تٔمِس ٲسۍ وَنان محمد یوسف شاہ، یوسف صٲب۔ سُہ اوس اَسہِ ییٚتہِ اِمامت کران مسجد منٛز، مٲنۍتو یِہوٚے سَنہٕ 1960، 61، 62۔ 62 منٛز۔ یعنی سُے 60 پٮ۪ٹھ 70 تام۔ پَتہٕ کوٚر تَتھ اوس تقدیٖری معاملہٕ، مےٚ ٲس موج تہٕ مےٚ اوس فادر گُزریومُت، پَتہٕ گوٚو تِمَن پانہٕ ؤنۍ نِکاح تہٕ سُہ بَنیو مےٚ مول، تٔمۍ سُنٛد بوے علی صٲب، یہِ نہ یہِ یوسف صٲب۔ اچھا، یوسف صٲب۔ علی صٲبُن بوے۔ آ۔ پَتہٕ کٔر تٔمِس اَسہِ، سُہ روٗد ییٚتہِ، تٔمِس اوس نہٕ پَتہٕ بَچہٕ وَچہٕ چھُنہٕ تٔمِس کٕہٕنۍ۔ اچھا، تَہَنٛزِ ماجہِ اوس اَمہِ برونٛٹھ نِکاح اَکھ؟ اَہَن حظ، آ، تٔمِس اوس، مےٚ اوس۔ تِمَن اوس نِکاح اَکھ تہٕ سُہ چھُ پَتہٕ فوت سَپدِتھ۔ سُہ تٔمِس فوت گٔژھِتھ۔ اچھا، اچھا، اچھا۔ تُہۍ کۭتیٛاہ بٔڑۍ ٲسِو لگ بگ تَمہِ وِزِ، ییٚمہِ وِزِ تۄہہِ پَتہٕ؟ آ، نہ، سُہ، بہٕ اوسُس تَمہِ دۄہ، یہِ ہسا یہِ، بہٕ اوسُس ٹیٖچر لوٚگمُت۔ اچھا، ٹیٖچر لوٚگمُت۔ گوٚو 65 منٛز اوسُس بہٕ، یہِ ہسا یہِ، 65 منٛز لٔگۍ أسۍ ٹیٖچر۔ گوٚو، حٲج صٲب چھِ ٲسمٕتۍ ٹیٖچر تہِ گۄڈٕ؟ آ، بہٕ چھُس ٹیٖچرٕے یوت، ماسٹر گوٚمُت رِٹایر، ایز ماسٹر اوسُس گوٚمُت رِٹایر۔ تہٕ پَتہٕ کٔر کٲم، اَمہِ 65 پَتہٕ، یِہوٚے 67، 68۔ وۄنۍ 69 ہیوٗ آسہِ ہے، کوٚر کُنہِ تِم پَتہٕ آے تِم سٲنۍسٕے گَرَس منٛز۔ تہٕ اوس اَسہِ، بہٕ ییٚتہِ فادر۔ کٔر تٔمِس اَسہِ خدمت، تٔمۍ تہِ کٔر اَسہِ، اَسہِ تہِ کٔر تٔمِس۔ تہٕ لاسٹ اَورَس منٛز ییٚمہِ ساتہٕ سُہ بُزرگی ہِنٛدِس حالَس منٛز ییٚلہِ پَتہٕ بٮ۪مار گوٚو، پَتہٕ یہِ ہسا یہِ گُزرے تِم تہِ، مٲنۍتو تُہۍ، أتھۍ آسَن تِم تقریٖباً 80 برونٛٹھٕے برونٛٹھٕے گُزریمٕتۍ۔ بہٕ چھُس نہٕ ایکوریٹ۔ 85 منٛز۔ 80 تہٕ ہیوٚر، نہ، 80 تہٕ بۄن۔ اچھا، 80 تہٕ بۄن۔ 80 تہٕ بۄن، یِہوٚے 68، 79 ہیوٗ آسَن تِم گُزریمٕتۍ۔ تَمہِ بۄنٕے پَہَم آسَن تِم گُزریمٕتۍ۔ یہِ ایکوریٹ چھَنہٕ پَتہ کینٛہہ۔ ڈیٹ کینٛہہ۔ 80 کُن چھِ۔ آ، نہ، یِہوٚے 70 پٕلس، 70 ہیوٚر ہیوٚر۔ 75۔ آ، 75 منٛز، 75، 76 آسہِ۔ تہٕ پَتہٕ علی محمدَس سۭتۍ، علی بابَس سۭتۍ کِتھ پٲٹھۍ؟ علی بابَس سۭتۍ اوس، تٔمِس اوس یہِ بوے۔ اچھا، تِم ٲسۍ یور یِوان گژھان؟ آ، تٔمِس اوس اَتہِ پَنُن پیٖر مُرشِد عبدالرحمان ڈار۔ کٔمِس، علی بابَس؟ آ۔ اچھا، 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 اچھا۔ سُہ اوس تور، رحمت صٲب، شٲلی پورہ۔ تور اوس سُہ یِوان۔ وۄنۍ ییٚلہِ ییٚتہِ وۄنۍ رِشتے گوس تہٕ پَتہٕ اوس یہِ تَمہِ کِنۍ سون یِوان۔ اچھا، رِشتہٕ کِنۍ اوس یِوان تور۔ آ۔ پَتہٕ اوس سُہ تِمَن دۄہَن، یہِ ہسا یہِ، بَڑٕ جوان اوس۔ بَڑٕ اَصٕل اوس سُہ تہٕ۔ اَسہِ ٲس نہٕ یہِ پَتہ، یہِ درویش ورویش چھُ، یہِ قٕصہٕ اوس نہٕ اَسہِ پَتہ کینٛہہ۔ البتہ ہمدرد اوس کٲفی۔ تٔمِس گوٚو سُہ پَتہٕ، ییٚلہِ تٔمِس سۭتۍ واسطہٕ گوٚو تہٕ رِشتہٕ تہِ اوس اَسہِ سۭتۍ، تٔمۍ تہِ کٔر اَسہِ سۭتۍ رِشتہٕ چہِ نظرِ۔ پَتہٕ اوس سُہ اَتہِ حظ، یہِ ہسا یہِ، شہرٕ تٔمِس ڈیرٕ۔ شہر؟ شہر، آ، کوٹ روڈ۔ کوٹ روڈ۔ اَوا۔ کوٹ روڈ اوس تٔمِس کِرایہِ پٮ۪ٹھ مکان تہٕ اوس سُہ تَتہِ أکِس باپٲرِس حمال۔ آ۔ اوس ساران یہِ۔ نٔکھۍ موٚزوٗر آسہٕ کران۔ أتھۍ اثناہَس منٛز ترٛوو اَسہِ کاندرِ وان۔ اوس مےٚ بیٛاکھ ماستُر بوے سۭتۍ، أسۍ ٲسۍ یِکوَٹَے۔ گۄڈٕنٮ۪تھ ییٚتہِ ٲس نہٕ سڑک وڑک اَسہِ کینٛہہ۔ اچھا، اچھا۔ أسۍ ٲسۍ اَنان ریڈَن پٮ۪ٹھ، ٲسۍ اَنان گۄڈٕنِکٮ۪ن ایامَن منٛز ٲسۍ سُہ مٲدٕ وٲدٕ۔ پَتہٕ ییٚلہِ بہٕ تور گوس بٕے، تہٕ بہٕ ہسا گوٚو پَتہٕ تَتھ تٔمِس نِش، تٔمۍ دیُت اَسہِ سُہ مٲدٕ وٲدٕ تَتہِ۔ کھول سُہ ریڈَس پٮ۪ٹھ کھٲلِتھ تہٕ گوٚو سٹاٹ کار۔ تہٕ کوٚر تٔمِس سۭتۍ، تٔمِس سُہ باپٲرِس کٔرِنۍ أسۍ حوالہٕ۔ تہٕ کوٚر تٔمِس سۭتۍ اَسہِ تِجارتھا واریاہَس کالَس۔ اچھا، اچھا۔ ٲسِو تُہۍ کاندرِ وان چلاوان پننِس؟ کاندرِ وان ٲسۍ چلاوان۔ اچھا، اچھا۔ پَتہٕ کوٚر اَسہِ کٲم، 80 منٛز گوس بہٕ حجَس۔ 80 ٲس مےٚ پننہِ سۄ ماسٕے ٲسمٕژ۔ أسۍ ٲسۍ یِکوَٹَے، سُہ اوس ماستُر بوے یُس کاندرِ کٲم اوس کران۔ أسۍ ٲسۍ مۄہنی مۄہنی تہِ آسان واریاہ ہُہ یہِ۔ پَتہٕ گوس بہٕ 80 منٛز حجَس۔ تہٕ بہٕ اوسُس یِہوٚے واسطہٕ پَتہٕ أمِس علی صٲبَس سۭتۍ۔ اَمہِ پَتہٕ گوٚو مےٚ، مےٚ ٲس خانٛدارِنۍ، سۄ چھِ وٕنکیٚنَس بۄنہٕ کَنہِ۔ یہِ گٔے بٮ۪مار، یہِ ہسا یہِ، تِمَن دۄہَن ٲس نہٕ، ووٚن مےٚ، سڑک ٲس نہٕ کِہیٖنۍ۔ اَہَن حظ، اَہَن حظ۔ تٔمِس اوس پَتہٕ ہُتہِ درٛۄگجَنُک علاج۔ سۄ ٲس ایڈمِٹ تَتہِ۔ اچھا۔ پَتہٕ اوس اَسہِ لوٚڑ گژھان، پَتہٕ اوس نہٕ مےٚ کینٛہہ۔ اَتہِ پٮ۪ٹھ اوٚتام ٲسۍ أسۍ گژھان، مطلب، بہٕ اوسُس أمِس نِش بیٚہان۔ اچھا، علی بابس نِش ٲسِو گژھان؟ تٔتھۍ۔ اچھا، اچھا، اچھا۔ ییٚتہِ نا کیٛاہ چھِ وَنان، کوٹ روڈ۔ کوٹ روڈ، اچھا۔ یوٗت کال پَتہٕ تٔمِس تہِ کوٚر خۄدا تعالیٰ ہَن کوٚر تٔمِس تہِ شفا تہٕ آے سُہ پَتہٕ واپَس۔ اچھا۔ یہِ چھُ 70چ دٔلیٖل۔ اچھا، اچھا، اچھا۔ 70، 71۔ 70 برونٛٹھ۔ 80 منٛز چھُس گوٚمُت بہٕ حجَس۔ اچھا، 80 منٛز۔ 80 منٛز، آ۔ ٲس مےٚ تٔمۍ سٕنٛز یہِ موج سۭتۍ، تٔمِس یہِ ہسا یہِ پَنٕنۍ سۄ ماس۔ 80 منٛز چھُ مےٚ کوٚرمُت حج۔ پَتہٕ اوس مےٚ یہِ علی صٲب، واریاہ تعلقات ٲسۍ اَسہِ أمِس سۭتۍ، گہرٕ تعلقات۔ اچھا، گہرٕ۔ بحیثیتِ ماتحت اوسُس بہٕ تٔمِس اولادٕے۔ اچھا، اچھا، اچھا۔ زبردست اوس مےٚ۔ کیٛاہ رولا اوس بابہٕ سُنٛد، علی بابُن رولا کیٛاہ اوس؟ علی بابُن رول اوس کہِ پَتہٕ تَمہِ ساتہٕ چھِ مےٚ وٕچھمٕتۍ تہِ اَمہِ شِلوت کہِ سایڈٕ کہِ یِوان تور۔ اچھا۔ یا اَپٲرۍ اوس سُہ بیٛاکھ سُہ علاقہٕ چھُ صفا پورٕکۍ خاص کر۔ خاص کر ٲسۍ صفا پورٕکۍ یِوان تور تٔمِس نِش۔ بہٕ تہِ چھُس اَکہِ دۄہ صفا پور گوٚمُت۔ اچھا، اچھا۔ آ، مےٚ چھُ یاد۔ یہِ ما چھُ یاد کٕم چھُ گوٚمُت؟ نہ، تہِ چھُنہٕ ناو یاد کینٛہہ۔ البتہ تَمہِ دۄہ کوٚر زمانہ اَکھ۔ تہٕ بہٕ اوسُس اکثر، اوسُس بہٕ گژھان پَتہٕ بنڈگام تور تِہُنٛد۔ اچھا، بابہٕ سُنٛد۔ پَتہٕ ییٚمہِ ساتہٕ یہِ تَتہِ کھوٚت، یہِ کھوٚت پَتہٕ، تِمَن دۄہَن اوس تٔمِس سُہ لٔڑکہٕ، لۄکٕٹۍ لۄکٕٹۍ بَچہٕ ٲسۍ، ییٚمہِ سٕنٛز خانٛدارِنۍ ٲس یہِ موج۔ نثار موج۔ نثار موج۔ یہِ ٲس تَمہِ دۄہ جوانٕے۔ تہٕ ٲس تَتہِ شہرٕ بَڑٕ اَصٕل، تِم دۄہ کَتہِ یِن واپَس؟ سُہ چھُ مےٚ پٮ۪وان یاد تِم دۄہ تہٕ سُہ چھُ عجیٖب قٕصہٕ اَکھ۔ اچھا۔ پَتہٕ زاو مےٚ یہِ بوٚڑ ہیوٗ بَچہٕ، تَمہِ ساتہٕ کوٗتاہ سُہ تہِ گوٚو ہسپتالَس منٛز، سورُے قٕصہٕ کٲنی وٕصہٕ کٲنی، تِم دۄہ چھِ عجیٖب غریٖب دۄہ، تِم چھِ یاد مےٚ، مطلب۔ اوس تٔمِس سۭتۍ زبردست اَسہِ۔ پَتہٕ اوس سُہ یورٕ یِوان۔ أسۍ تہِ ٲسۍ یُہُنٛد گژھان۔ پَتہٕ اوس سُہ لٔڑکہٕ یُس تٔمِس سُہ جِل صٲب ٲسۍ تٔمِس وَنان شاید، کیٛاہ تام اوس تٔمِس ناو؟ جِل صٲب۔ جِل صٲب۔ سُہ گوٚو پَتہٕ شہیٖد۔ پَتہٕ کٔر خۄدا تعالیٰ ہَن تِمَن پَتہٕ بدل، پَتہٕ گٔے تِم اَتٮ۪تھ بَسٕنۍ یَتھ پرٛزَنٛٹ یِم بَسان چھِ، نَتہٕ ٲسۍ یِم أتی بَسان برٛونٛٹھ کَنہِ۔ سُہ اوس یہِ ہسا یہِ تھوٚمُت آنٛگنَس منٛز، سُہ ٲس تِمَن سُہ اَکھ الگٕے جاے ہنا، تَتھ ٲس نیٚبٕرۍ کِنۍ گیٹ ویٹ، تَتہِ چھُس بہٕ واریاہَس کالَس سُہ اوسُس بہٕ تٔمِس سۭتۍ۔ پَتہٕ اوس تٔمِس زیادٕ، اوس سُہ، یہِ ہسا یہِ، گٮ۪وان اوس سُہ سَخ۔ اچھا، گٮ۪وان اوس۔ آ، سُہ اوس ییٚلہِ ہُتہِ اوس، کوٹ روڈ تہِ۔ اچھا، اچھا، اچھا۔ کوٹ روڈ گوٚو أمِس اَکہِ دۄہ تِتھ أکِس مکانَس منٛز ٲسۍ أسۍ، اَمہِ برونٛٹھ اوس ڈیرٕ تَتہِ، مگر ییٚتٮ۪تھ مکان چھِ دٕنَن گژھان۔ یہِ چھُنہٕ تُلان تھپھ کینٛہہ نوٚٹ والہِ۔ اچھا۔ مےٚ چھُ اَمہِ دۄہ راتھ درٛامٕژ پٔنٛزۍ، یَتھ حظ چھُ دٕنَن گژھان، مار حظ گٔے۔ دوٚپُن، کینٛہہ گژھِ نہٕ، ژٕ مہٕ بَر غم، کینٛہہ چھُنہٕ پَرواے۔ تہٕ خٲر، یوٚت تہِ اوس یِوان، ییٚتہِ چھُ تٔمۍ واریاہ لَٹہِ گیومُت۔ اچھا، اچھا، اچھا۔ اَسہِ نِش تہِ واریاہ، واریاہ لَٹہِ۔ نٔٹِس پٮ۪ٹھ اوس سُہ گٮ۪وان زیادٕ۔ تہٕ اوس وَنان واریاہ۔ بیٚیہِ اوس پَتہٕ، بیٚیہِ اوس قرآن شریٖف تٔمِس نِش، یہِ ہسا یہِ اوس پَران اوس صُبحٲے۔ پَتہٕ اوسُس بہٕ واریاہَن دۄہَن تَتہِ روزان، بعضے دۄن دۄہَن تہِ۔ اَتھ مکانَس منٛز چھُس بہٕ روٗدمُت۔ یۄس أمِس مےٚ لاسٹ بٔچی چھِ، أمِس یہِ لۄکُٹ چھُ یہِ کوٚرمُت خانٛدر، اوس مےٚ اوترٕ ییٚلہِ بہٕ گوٚوُس تور، تہٕ تٔمِس چھِ بَچہِ، سۄ تہِ چھِ اوٗرۍ صفا۔ شِراز، شِراز، سُہ روزان سُمبل۔ سُمبلٕے چھُکھ تٔمۍ أتھۍ سایڈَس کوٚرمُت۔ سُمبلہٕ تہِ ٲسۍ نا أمِس؟ آ، تٔمِس ٲسۍ سُمبل، صفا پور، اَپٲرۍ کِنۍ اوسُس بہٕ بوزان تِمَن۔ قادر صٲب، سُمبل قادر صٲب۔ آ، قادر صٲب سُمبل ٲسۍ تِمَن ناو، آ۔ یِوان ٲسۍ تور۔ پَتہٕ گٔے دوٗرِ یُتُے یوت کہِ پَتہٕ گٔے نہٕ خاص۔ پَتہٕ اَکھ زمانہٕ چھُ وۄنۍ اَکھ، اَکہِ دۄہ اوس، ییٚتہِ چھِ اَسہِ وۄرُس لگان یَتھ۔ اچھا۔ اَتہِ چھُ اَصٕل اَسہِ زیارت۔ اچھا، اچھا۔ وۄرُس اوس یِوان یور۔ یہِ کۄس زیارت چھِ؟ یہِ چھِ تٔمِس وَنان سید موسیٰ، سید جعفر، سید قاسم، سید رُکن الدین، یِم چھِ ژور۔ اچھا، اَسہِ ییٚتہِ۔ ژور۔ یہِ آستان ییٚتہِ آستانَس پٮ۪ٹھ، بَڑٕ اَصٕل۔ تَتہِ چھُ وۄرُس لگان 24 محرم اَسہِ ییٚتہِ، پرٛٮ۪تھ ؤری۔ اچھا۔ اَکہِ دۄہ آو یہِ لاسٹ چکر چھُ أمِس یِہوٚے۔ بس، اچھا، اچھا۔ خبر یہِ کُس سَن اوس، ییٚمہِ دۄہ سُہ شیٖن پیٚیو پَتہٕ۔ یِہُس وۄرثُک دۄہ۔ تہٕ پَتہٕ کٔر کٲم، یہِ آو۔ أسۍ گٔے واریاہ خۄش۔ ییٚتھۍ مکانَس منٛز، اچھا۔ ییٚتھۍ مکانَس منٛز۔ یورٕ تہِ اوس یِوان، یَتھ مکانَس منٛز چھُ سُہ آمُت۔ یا بیٚیہِ اَسہِ چھُ ماستُر بوے چھُ مےٚ بوے تہٕ تورٕ چھُ سُہ آمُت۔ پَتہٕ آو یور تَمہِ ساتہٕ۔ 98۔ 98 منٛز تہِ اوس وۄرُس تہٕ مۄخصر آو۔ أسۍ گٔے واریاہ خۄش۔ اَسہِ چھُ پَنُن کِچَن وِچَن تہِ وغیرہ ہُہ یہِ تہٕ یہِ چھُ ییٚتہِ بِہِتھ تہٕ تانۍ پیوٚو شیٖن۔ زبردست شیٖن، بیٚیہِ گوٚو بنٛد۔ أکی أتی چانہِ جایہِ اوس بِہِتھ، أکی۔ اچھا۔ واریاہَس کال، واریاہَن دۄہَن۔ أسۍ ٲسۍ خۄش۔ تہٕ علی باب چھُ ییٚتہِ، تُہۍ ٲسِو خۄش، علی باب چھُ ییٚتہِ۔ آ، سُہ اوس نا اَسہِ سۭتۍ، سُہ اوس نہٕ سُتُے یوت کران، یِمَن میٛانٮ۪ن بَچَن سۭتۍ، سارنٕے لۄکٹٮ۪ن بَڑٮ۪ن سۭتۍ اوس سُہ۔ تٔمِس اوس سُہ تیُتھُے سُہ ؤتِر، سُہ اوس اَسناوان، سُہ اوس جوکر تہِ اَکہِ آیہِ۔ ہٮ۪سمُک اوس سُہ، سُہ اوس ہسمُکھ، آ۔ زبردست۔ سُہ اوس وَنان واریاہ کینٛہہ۔ پَتہٕ أمِس میٛٲنِس بَچَس سۭتۍ، یہِ تہِ گوٚو پَتہٕ تور واریاہ لَٹہِ۔ یہِ تہِ روٗد تَتہِ راتَس تِمَن نِش أکِس دۄن رٲژَن۔ یہِ غلام نبی یُس چھُ، أمِس چھُ سُہ داماد۔ تہٕ سُہ اوس اَتہِ مولوی تہِ اَسہِ کینٛہہ واریاہَس کالَس، مگر تَمہِ برونٛٹھ۔ تہٕ ٲسۍ تِمَن سۭتۍ پَتہٕ اَسہِ تعلُقات زبردست۔ یا یُس، اچھا، یُس رفیٖق چھِ، سُہ رفیٖق چھُ اَسہِ رٔچھمُت، سُہ اوس ییٚتہِ آسان لۄکُٹ۔ پَتہٕ اچھا، یُس تۄہہِ یہِ بَبہٕ سُنٛد چھُو وَنان کٲشِر پٲٹھۍ، سُہ حض رُکیو شیٖنَس منٛز ییٚتہِ، شیٖن پیوٚو واریاہ زیادٕ، کٲفی زیادٕ۔ یہِ کۭتِس ٹایمَس اوس بَب پَتہٕ ییٚتہِ؟ دۄن ژۄن دۄہَن اوس، زیادٕ کالَس نہٕ کینٛہہ، زٕ ژور پانٛژھ دۄہ ٲسۍ تَمہِ سۭتۍ۔ اچھا۔ زٕ ژور دۄہ اوس ییٚتی۔ گوٚو زٕ ژور دۄہ اوس ییٚتی رُکِتھ۔ کنٹِنیوٗ۔ دوٚپمَے، یہِ چھُ لاسٹُک چکر پَتہٕ تٔمِس۔ اچھا، اچھا، اچھا۔ نَتہٕ اوس تَمہِ برونٛٹھ یِوان۔ اچھا، اچھا۔ تہٕ پَتہٕ تہِ آو بیٚیہِ، مگر راتَس روٗد نہٕ کِہیٖنۍ تہِ۔ بہٕ تہِ ووٚتھُس، أسۍ ٲسۍ پَتہٕ بہٕ تہِ سۭتۍ تٔمِس، بہٕ تہِ روٗدُس پَتہٕ واریاہَس کالَس تَتہِ۔ مگر تٔمِس سۭتۍ چھَنہٕ مےٚ یہِ کَتھا۔ اچھا، سُہ چھُ ترٛاو، سُہ چھُ بدل چیٖز۔ مےٚ چھُ ہُپٲرۍ رِشتُکُے لحاظ تہٕ بہٕ اوسُس تٔمِس، یہِ ہسا یہِ، وٕنکیٚنَس تہِ مےٚ دُعایہِ مغفرتٕے تھوٚومُت چالوٗ۔ تہٕ دوٚیِم چیٖز چھُ یہِ کَتھ کہِ مےٚ چھُ تٔمۍ سُنٛد زبردست احسان، مےٚ چھُ یاد، تٔمۍ چھُ اَسہِ واریاہ مدد تہِ کوٚرمُت۔ دُنیٲیی لحاظ چھُ تٔمۍ واریاہ مدد اَسہِ کوٚرمُت۔ کیٛازِ ییٚمہِ ساتہٕ اَسہِ سٹاर्ٹ کوٚر کار، پونٛسہٕ ٲسۍ نہٕ تَمہِ ساتہٕ اوس نہٕ، دیُت تہٕ تٔمی کوٚر سٹاर्ٹ کار، مطلب تٔمی دیُت سُہ تَتہِ سُہ مٲدٕ أنِتھ اَسہِ، تٔمی روٗز تَتہِ تٔمِس کھڑا حظ، صحیح کھڑا، یعنی مطلب تٔمِس کیٛاہ چھُ ناو، أمِس باپٲرِس، خبر کیٛاہ اوس تٔمِس ناو۔ تہٕ تٔمۍ سُنٛد چھُ اَسہِ واریاہ دیُت، واریاہ، واریاہ، واریاہ۔ أسۍ ہٮ۪کو نہٕ تیوٗتاہ واریاہ مٔشرٲیِتھ کینٛہہ۔ تہٕ گوٚو واریاہ شُہُل اوس سُہ سانہِ خٲطرٕ۔ اچھا، اچھا۔ واریاہ اوس سُہ اَسہِ۔ حدٕ کھۄتہٕ۔ حدٕ کھۄتہٕ زیادٕ۔ تٔمِس ٲسۍ أسۍ، سُہ اوس اَسہِ ٹوٹھ۔ تٔمِس تہِ ٲسۍ أسۍ ٹٲٹھۍ۔ أسۍ ٲسۍ ترٛےٚ بٲے بارٕنۍ۔ قدر شناخت ٲس، تِم ٲسۍ پانہٕ تہِ قدر شناخت۔ زبردست، تِمن ٲسۍ کران تہِ قدر شناخت۔ زبردست، زبردست۔ سُہ اوس عجیٖبٕے ذاتٕے۔ سُہ اوس عجیٖب ذات اوس سُہ۔ تٔمۍ سُنٛد سُہ محبتی، محبتی۔ زبردست محبتی تہٕ بیٚیہِ بہٕ کیٛاہ ہٮ۪کہٕ تٔمۍ سٕنٛز تعریٖف کٔرِتھ؟ یُس تٔمۍ سُنٛد کیٛاہ ٲسۍ صفت تٔمِس تہٕ خاص کر اوس تٔمِس اکھ بوٚڑ بارٕ صفت، تٔمِس نِش اوس نہٕ دُگنیار وُگنیار کینٛہہ۔ سُہ اوس یکساں۔ ییٖژہن چھِ مےٚ تٔمۍ واریاہ لَٹہِ ؤنۍمٕژ، تٔمِس نِش اوس نہٕ دُگنیارا وُگنیارا، اَتھ مُمکِن چھُ کلامَس منٛز تہِ ما آسہِ کُنہِ جایہِ، کُنہِ جایہِ تہِ دیُتمُت۔ اکھ بٔڑ خٲصیت ٲس یۄس مےٚ تٔمِس ریٖڈ چھِ کٔرمٕژ، تٔمِس اوس نہٕ یہِ کٲنٛسہِ ہُنٛد پنٕنہِ جایہِ، حالانکہِ تٔمِس ٲسۍ بٲے تٔمِس اوس واریاہ کینٛہہ چھُ آسان۔ تِمن ما یَتھ تصوفس سۭتۍ کینٛہہ، تِہنٛدٮ۪ن باین چھُنہٕ نہ، تِمن چھُنہٕ، تِمن چھُنہٕ یَتھ سۭتۍ کٲنٛسے سۭتۍ، کٲنٛسے نہٕ، کٲنٛسے۔ تِمن چھُنہٕ تصوف کینٛہہ۔ تٔمِس ٲس سُہ الگٕے سُہ ذات۔ تصوف تٔمِس اوس یِہوٚے، اوس یِہوٚے رحمان صٲبُن۔ پَتہٕ تہِ آو سُہ، اَمہِ پَتہٕ تٔمۍ سٕنٛدِ گُزرنہٕ پَتہٕ تہِ اوس أمۍ سٕنٛدِس مقبرَس پٮ۪ٹھ گژھان، یا سُہ یی ہے ؤریَس منٛز دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، ژورِ لَٹہِ تہِ کُنہِ وقتہٕ بعضہِ۔ کُنہِ دۄہ اوس یورٕ یِوان، کُنہِ دۄہ اوس اَپٲری ژَلان۔ گوٚو رحمان صٲبنہِ پٮ۪ٹھ اوس تُہُنٛد پٮ۪ٹھ واتان سُہ ضروٗری۔ بِلکُل، بِلکُل۔ رحمان صٲبنہِ پٮ۪ٹھ اوس واتان تُہُنٛد پٮ۪ٹھ، کیٛازِ تۄہہِ ٲسِو رِشتہٕ دٲری تہِ تِمن سۭتۍ۔ رِشتہٕ دٲری ٲس مےٚ تٔمِس سۭتۍ، تٔمۍ ٲسۍ رٔچھمٕتۍ أسۍ، أسۍ تٔمۍ واریاہ تٔمۍ سٕنٛدۍ محنت چھِ تٔمۍ سۭتۍ۔ رول اوس تِہُنٛد یکسانُک۔ بِلکُل، یکسان۔ رول اوس یکسان۔ تٔمِس اوس نہٕ دُگنیار باسان کِہیٖنۍ کٲنٛسہِ ہُنٛد، چاہے سُہ پَنُن آسہِ ہَس یا وۄپَر آسہِ ہَس۔ تٔمِس اوس سُہ عجیٖبٕے مِزاج اَکھ۔ خۄش خلق تٔمۍ سُنٛد، تٔمۍ سُنٛد سُہ کلام، تٔمۍ سٕنٛز سۄ مہمان نوٲزی، تٔمۍ سُنٛد سُہ ؤتیٖرٕ، تٔمۍ سٕنٛز سۄ ہمدردی، بہٕ کیٛاہ ہٮ۪کَے ژےٚ ؤنِتھ؟ تٔمۍ سُنٛد کوٗتاہ چھُ مےٚ، بہٕ کوٗتاہ مُتٲثر اوسُس تٔمۍ سٕنٛدِ کِنۍ۔ تہٕ أسۍ ٲسۍ پَتہٕ وَنان تٔمِس، حالانکہِ تٔمِس چھُ اَسہِ اَکہِ دۄہ شیٖنَس منٛز گوٚو سُہ بنٛد، ییٚلہِ یِمو کوٚر تہٕ تٔمۍ ووٚن اَسہِ، یہِ ہسا یہِ نہ سا بدلٲیِو سا ناو نہٕ شُرٮ۪ن کیٛاہ سا گوٚو۔ آ، ناو اوس اکثر سُہ بدلاوان شُرٮ۪ن، آ، بے شک، بے شک۔ وۄنۍ چھِ أسۍ کران، خبر یہِ چھا کِنہٕ یہِ چھُ لۄکُٹ، شاید یِہوٚے چھُ۔ نہ، یہِ چھُنہٕ کِہیٖنۍ۔ ساحل کِنہٕ کُس تام؟ دوٚپُن، ہے، مےٚ تہِ بدلٲیِو ناو۔ کیٛاہ؟ مےٚ کوٚت چھُو بدلاوُن؟ آ۔ کوٚر اَسہِ تہٕ سُہ تہِ اوس۔ یعنی تٔمِس سۭتۍ اوس اَسہِ، اَصٕل اوس اَسہِ سۭتۍ واریاہ۔ میٛانٮ۪ن یِمَن نۄشَن سۭتۍ، کورٮ۪ن سۭتۍ۔ خانٛدارِنۍ چھِ مےٚ، یہِ ہسا یہِ، تٔمِس چھَنہٕ سُہ اوس کَتھٕے۔ اکثر نہ حظ، اکثر اوس سُہ ناو وَنان کٲشِر پٲٹھۍ نا۔ آ، سُہ اوس وَنان، یہِ چھُنہٕ ناو ٹھیٖک کینٛہہ۔ آ، سُہ اوس وٕچھان کیٛاہ تام بروجا وروجا تہٕ بروجا، آ، سُہ اوس وَنان۔ تٲثیٖر اوس وَنان۔ بِلکُل، آ، سُہ اوس تٲثیٖر وٕچھان۔ تہٕ حٲج صٲب، تُہُنٛد کلام روٗزِن موٗجوٗد۔ گوٚو واریاہَس ٹایمَس چھُ علی بب یور آمُت۔ بصاحبِ رِشتہٕ دٲری لحاظ چھُ اوسمُت ییٚتہِ آسان، رِشتہٕ اوسُس، برادر اوسُس ییٚتہِ، تہٕ تۄہہِ سۭتۍ اوس وۄتھان بیٚہان۔ تہٕ یہِ ما پتہ تٔمِس اندر کۄس خوٗبی پرزنٲوٕو تۄہہِ؟ علی بابس اندر ما پرزنٲو تۄہہِ مےٚ ووٚن تۄہہِ یِہوٚے خوٗبی ٲس کہِ تٔمِس اوس یکسان۔ اچھا، یکسان۔ أمِس اوس نہٕ دٔگۍ نیار دٔگۍ نیار، سُہ اوس سارنٕے پننُے گٔنٛزراوان۔ اچھا۔ أمِس اوس یکسان۔ اچھا۔ دوٚیِم چیٖز اوس تٔمِس سۄ پنٕنۍ سۄ الگ سۄ ریاضت یا سُہ عبادت یا سُہ یہِ۔ تَتھ اوس ماحول سُہ پننِس حسابس ٹھیٖک، ییٚتہِ تہِ وٕچھمُت چھُ مےٚ، مطلب، نٮ۪ماز ترٛایہِ ہے نہٕ زانٛہہ، باقٕے چیٖز کرِ ہے نہٕ، سُہ اوس أتھۍ سۭتۍ آسان۔ بے شک۔ تٔمِس اوس نہٕ یہِ، سُہ اوس ظٲہری صوٗرتس منٛز اوس سُہ کران عام اِنسان۔ آ، ظٲہری صوٗرتس منٛز اوس بدل، سُہ اوس بدل۔ تۄہہِ ما چھُو سَنیمٕتۍ تٔمِس راتس اوس نہٕ سُہ آرام کران کینٛہہ؟ تَتھ ما چھُو تُہۍ سَنیمٕتۍ؟ نہ، مےٚ چھُ وٕچھمُت۔ شۄنٛگ ٲسۍ سُہ، مگر وۄنۍ ٲس نہٕ پننی غفلت آسان تہٕ مےٚ اوس نہٕ نوٚن روز یِوان اَتھِ کینٛہہ، یہِ کران کیٛاہ چھُ یا کیٛاہ نہٕ چھُ کران۔ اکثر اوس تموک اوس سُہ زیادٕ، تٔمِس اوس تموک آسان زیادٕ۔ تماکِس روزِ ہے نہٕ سُہ سیکنڈس تہِ۔ تہٕ اچھا، حٲج صٲب، پانس کیٛاہ چھُو تۄہہِ آرام؟ مےٚ چھِ لٔڑکہٕ ترٛےٚ، کورِ ترٛےٚ۔ اچھا۔ کورِ تہِ واجمَژ نکھٕ، لٔڑکہٕ تہِ وٲلۍمٕتۍ نکھٕ۔ یِم کیٛاہ چھِ لٔڑکہٕ کران؟ لٔڑکہٕ چھِ مےٚ زیُٹھ، سُہ چھُ ماسٹر۔ اچھا، ماسٹر، اچھا۔ دوٚیِم چھُ مےٚ ڈاکٹر۔ ڈاکٹر صٲب؟ آ۔ یہِ کَتھ جایہِ چھُ ڈیوٹی؟ سُہ چھُ وٕنکیٚنَس ورمُل۔ بارہمولہ۔ بارہمولہ۔ ناو کیٛاہ چھُ؟ میڈیکل کالجَس منٛز۔ عبدالحمید۔ عبدالحمید۔ تہٕ أمِس ٹیٖچرَس کیٛاہ چھُ ناو؟ أمِس ناو بشیٖر احمد ڈار۔ یہِ کَتہِ چھُ آسان ڈیوٹی؟ ییٚتہِ، ہایر سیکنڈری۔ ترٛیٚیِم بَچہٕ؟ ترٛیٚیِم بَچہٕ چھُ اسسٹنٹ پروفیسر، چھُ یَتھ فزیکل ایجوکیشن، سُہ چھُ ڈگری کالج ییٚتہِ۔ اچھا۔ بیٖروہ۔ آز، آز۔ اچھا، آز، آز چھُ۔ تہٕ چلو، تۄہہِ سۭتۍ آو سٮ۪ٹھاہ لطف یہِ کَتھ کَرنَس علی ببنِس مُتعلِق، یا تۄہہِ ؤنِو گَرٕچ تہِ حالات، اَتھ سۭتۍ تہِ آو سٮ۪ٹھاہ لطف۔ تُہۍ تہِ چھِو مہمان نواز تہٕ واریاہ اَصٕل۔ تہٕ السلام علیکم۔ تُہُنٛد کیٛاہ اسمِ شریٖف چھُ؟ مےٚ چھُ محمد لطیف بٹ۔ بٹ، آ، تُہۍ چھِو روزان اَتہِ شِلوت۔ شِلوت حظ چھُ۔ شُکریہ۔ دَپان۔ سامعیٖن، تُہۍ ٲسِو وٕچھان مےٚ بُتھِ کَنہِ کانٛگٕر، یَتھ چھُ وَندٕ وٕنکیٚنَس، یَتھ چھِ 22 چِلَے کلان۔ 22 چِلَے کلان چھِ ژَم، چھِو تُہۍ پانہٕ زانان وٕنکیٚنَس تۭر کۭژاہ چھِ۔ تہٕ أسۍ آے یِمَن بُزرگَس نِش کَتھ کَرنہٕ خٲطرٕ۔ سٮ۪ٹھاہ لطف لوٚگ یِمَن سۭتۍ کَتھ کَرنہٕ خٲطرٕ۔ یِم چھِ واریاہ اَصٕل جان بُزرگ، جان اِنسان۔ علی بَبَس چھُ اوسمُت یہِ ڈیرٕ پَنُن، تہٕ تَمے باوجوٗد آے أسۍ یور تہٕ اَسہِ کوٚر یِمَن سۭتۍ مُلاقات، تہٕ بیٚیہِ أکِس مُلاقاتَس منٛز سَمکھو حٲضِر۔ تہٕ السلام علیکم، دِیِو اِجازت۔